آو کوٚر تِمو۔ دوٚپُس، پروردگارِ عالمیٖنا کیٛاہ چھُے مضبوٗط؟ الریح۔ اَمہِ کھۄتہٕ تہِ زیادٕ مضبوٗط ہوا، یُس ہوا آبس وُڑاوان چھُ۔ نام و نشان چھُس نہٕ، ییٚلہِ ہوا تیز چھُ یِوان، یہِ چھُ ہوا آبس تھوٚد تُلان پانس سۭتۍ۔ یِمے وٕچھ واو کوٗتاہ اوس، ہر کانٛہہ اِنسان اوس أنٛدرٕ أنٛدرٕے بِہِتھ، نٮ۪بر اوس نہٕ بولان نیرنس۔ یہِ واو چھُ یوٗتاہ تیز، ییٚلہِ پٔزۍ پٲٹھۍ رۄب سُنٛد واو آسہِ، ییٚلہِ تَمہِ آیہِ واو یِوان، یہِ چھُنہٕ آبس دِوان اَتھٮ۪ن رُکنہٕ، یہِ چھُ آبس تھوٚد تُلان۔ وۄنۍ کیٛاہ مضبوٗط، کیٛاہ چیٖز بنیو؟ ہوا بنیو نا؟ یہِ ہوا چھُ سٲرسٕے کھۄتہٕ ساروی کھۄتہٕ مضبوٗط۔ مگر یِمو کوٚر عرض ملائکو بیٚیہِ، اے سانہِ رۄبا، اے سانہِ پروردگارِ عالمیٖن، اے سانہِ خۄداے، اَمہِ کھۄتہٕ تہِ چھا کانٛہہ مضبوٗط؟ یا رب هل من خلقك أشد من الريح؟ ہوا کھۄتہٕ تہِ چھا چٲنِس مخلوٗقس اندر کانٛہہ چیٖزا؟ رۄبن دوٚپُکھ، میانیو ملائکو، ؤلِو وۄنۍ ونو ٲخری جواب۔ وۄنۍ ونو مقصد کیٛاہ اتھ منٛز، مُدعا کیٛاہ اتھ منٛز، اَمِچ اہمیت چھِ کیٛاہ، اَمِچ فضیلت چھِ کیٛاہ؟ دوٚپُن، میانیو ملائکو، ؤلِو بہٕ ونو وۄنۍ اَمہِ کھۄتہٕ کُس مضبوٗط چھُ؟ فرموو ذاتِ پاکِ حضرتِ اللہ جل شانہ، فرموو، قال نعم ابن آدم يتصدق به بيمينه يخفيها عن شماله وأشد منه۔ فرموو، اَمہِ کھۄتہٕ مضبوٗط چیٖز، پہاڑو کھۄتہٕ تہِ مضبوٗط، شِشتٕر کھۄتہٕ تہِ مضبوٗط، نارٕ کھۄتہٕ تہِ مضبوٗط، آبہٕ کھۄتہٕ تہِ مضبوٗط، ہوا کھۄتہٕ تہِ مضبوٗط۔ ؤلِو بہٕ وَنو، یِمو ساروی کھۄتہٕ چھُ مضبوٗط اولادِ آدمہٕ سُنٛد سُہ صدقہٕ، یُس دٔچھنہِ اَتھٕ دِوان تہٕ کھوورِس اَتھَس نہٕ پَتہٕے لَگان۔ میانہِ جوان، ییٚلہِ ژٕ حقیٖقی پٔزۍ پٲٹھۍ یہِ صدقہٕ دِکھ، یہِ چھُے تمام چیٖزو نِش اعظم، افضل تہٕ اعلیٰ۔ یہِ چھُے تمام مُصیٖبتن ہٹاوان تہٕ ختم کران۔ ژےٚ میلی نجات اَمے صدقہٕ سۭتۍ۔ ییٚلہِ ژٕ پٔزۍ پٲٹھۍ رۄب سٕنٛدِ وَتہِ منٛز یہِ صدقہٕ دِکھ۔ اوے فرماوان ذاتِ پاکِ حضرتِ اللہ جل شانہ فرماوان، وَإِن تُخْفُوهَا وَتُؤْتُوهَا الْفُقَرَاءَ فَهُوَ خَيْرٌ لَكُمْ۔ ییٚلہِ ژٕ وۄنۍ یہِ صدقہٕ دِکھ، ییٚلہِ ژٕ وۄنۍ یہِ، اوٚتام بوٗز ژےٚ یہِ کوٗتاہ مضبوٗط چھُ، مگر وۄنۍ کَمہِ آیہِ دِکھ ژٕ؟ مگر دِکھ کٕمن؟